چھ بانڈی پوراس مز دارالم رحیم یا کیا بانڈی پوراس مز چھ اسہ بوزمت بہ یل بانڈی پوریس پران بانڈی پوراس مز چھ ترے چیز علم ادب کل چیز چھ بانڈی پوراس مز کیا علم ادب گوڈنکس پٹ گسو اس یل اس نظر چھ نہ پیوان علم کیا چھ یت تہ کتھ پٹ چھ نظر پیوان بانڈی پور کیل پرز بہ یہ سوال آج چھس بہ بانڈی پور چھ یت مسجد پٹ بہت ونان بانڈی پور کیل علم اگر چھ گوڈنیتن تہ کیا آو نظر یت بانڈی پورس مز کیا چھ علم تہ جواب دیو کیا چھ ابراہیم نہ اس نہ پیومت نا تہ بانڈی پورس مز چھ علم یت چھ علم باس کتھ پٹن بہ اگر تہ برو کن بہت چھس یہ فضل اللہ رب عالمین سن ذریعہ چھ دارالم رحیم یا ذریعہ کیا چھ علم چھ بانڈی پورس مز دارالم رحیم یا کیا چھ آئی حض کت سمجھ کیا چھ علم یت میقات الصلاۃ چھ نہ تہ وچھان مسجدن مز اگر نہ مولوی رحمتہ اللہ صاحبن یہ میقات الصلاۃ بنومت آسہ کشیر ہند آسہ نہ وقتس پہ نماز پران گریز کر پران نماز تم کر پران نماز ہم ہپر یم چھ بسان چیرو سائڈ کیا چھ تمن ونان لدک تم کر پران نماز جمی کود گسان ویم ہپر چھ ڈوڑا کشتواڑ سائڈس تم کر کرہن ماہ رمضانس افطار اگر نہ مولوی رحمتہ اللہ صاحبن کیا بنائے چھا صدقہ کن نہ اگر علم وچھن چھ بانڈی پورس مز تہ علم چھ پہچان چھ مولوی رحمتہ اللہ صاحب کیا چھ پہچان آج پہ چھا تہ متفق علم چھ کیا چھ علم یوتا نہ کہ وقت کو ولی کیا چھ نور چھ پشمت دینس روئے مبارکس پہ